شہزادن کٔرِکھ کٹھ، أمِس کٔرِکھ، حضرت حسینس کٔرِکھ زٕ ژھاوجہِ یا زٕ کٹھ۔ یِم کٔرِ عقیٖقہٕ پانہٕ رسول خداے۔ بیٚیہِ کوٚرُن اعلان، سٲری مُسلمان کرن سٔتمہِ دۄہ کم سے کم۔ کٔژمہِ دۄہ پٮ۪ٹھٕ؟ سٔتمہِ دۄہ پٮ۪ٹھ کرن عقیٖقہٕ سٲری بچہِ۔ آمُت چھُ پتہٕ رٮ۪وایتن منٛز وضاحت سان، لڑکس کٔژ؟ زٕ۔ لڑکی اکھ۔ اکھ۔ عقیٖقہٕ یِتھے پٲٹھۍ بٲگراوُن سا، مگر جانور گژھِ آسُن تیُتھُے، یِتھ کٔنۍ آسہِ یہِ قۄربان خٲطرٕ۔ یہِ چھُ قۄربانٕے۔ قۄربان خٲطرٕ نہ گژھِ آسُن یہِ کنہٕ ژوٚٹ، نہ گژھِ آسُن یہِ لوٚنٛگ، کُنہِ قٕسمُک بِلا نۄقص نۄقصان گژھِ آسُن۔ بغیر نۄقص نۄقصان گژھِ آسُن یہِ کٹھ، یہِ جانور، زٕ یا اکھ۔ یِم کرٕنۍ چھِ عقیٖقہٕ أمِس بچس۔ یِم کرٕنۍ چھِ عقیٖقہٕ بچس۔ اکھ رٮ۪وایتہ چھُ 63 کٹھ کٔرۍ حضرت رسول خداین صلی اللہ علیہ وسلم جانور۔ سبحان اللہ۔ بیٛاکھ روایت چھِ، پنُن عقیٖقہٕ کوٚر پانہٕ رسول رحمت صلی اللہ علیہ وسلم نبوت کہِ اعلان پتہٕ۔ تَمہِ کُے نتیٖجہٕ چھُ درٛامُت، عالمو فرمو، سُنت تہِ چھُ یی، اگر کٲنٛسہِ غُربت آسہِ، عقیٖقہٕ یِیَس نہٕ کرنہٕ، ییٚلہِ پونٛسہٕ سوزٮ۪س خۄدا، تیٚلہِ کرِ۔ بالغ گٔژھِتھ ہیٚکہِ بچس کٔرِتھ، ییٚلہِ نہٕ آسٮ۪س پونٛسہٕ۔ سُہ گوٚو تیٚلہِ، ییٚلہِ نہٕ آسٮ۪س گُنجٲیِش، تیٚلہِ ہیٚکہِ بالغ گٔژھِتھ تہِ عقیٖقہٕ کٔرِتھ۔ اگر نہٕ وۄنۍ یوٗت تہِ آسٮ۪س، تیٚلہِ ییٚلہِ خانٛدر واتٮ۪س۔ کیٛاہ؟ خانٛدر۔ لڑکس ووت خانٛدر، گۄڈٕ اوٚن اکھ زٕ جانور کٔڑۍ امہِ منٛزٕ الگ۔ تمیُک عقیٖقہٕ تِم کٔڑۍ، تتھ کوٚر ناو، یہِ ہسا چھُس بہٕ عقیٖقہٕ کران ییٚمِس لڑکہٕ سٕنٛدِ خٲطرٕ۔ یا پانہٕ مہراز دپہِ، مےٚ چھُنہٕ مٲلۍ کوٚرمُت عقیٖقہٕ مےٚ کِہیٖنۍ، ٲس غُربت تمہِ ساتہٕ، اوس نہٕ حساب، از چھُ مےٚ خانٛدر، از کرکھ بہٕ زٕ جانور عقیٖقہٕ کہِ نیتہٕ۔ یہِ ہیٚکہِ کٔرِتھ۔ یا لڑکی آسہِ خانٛدر، یُس أمِس زیُٹھ آسہِ یا پانہٕ موج آسٮ۪س، یُس آسٮ۪س، دَپہِ، مےٚ چھُنہٕ أمِس بٔچی کوٚرمُت عقیٖقہٕ زٮ۪نہٕ وِزِ کینٛہہ، تا از تام۔ از چھُ أمِس خانٛدر، یہِ ہیٚکہِ اکھ جانور اَمہِ منٛز، جانورو منٛز کٔڑِتھ الگ۔ اگر اَکُے تہِ آسٮ۪س، تیُتُے یوت آسٮ۪س رَنُن، یِہوٚے کَرِ جانور ذبح، نیت کَرٮ۪س عقیٖقٕچ۔ نیت کَرٮ۪س عقیٖقٕچ۔ عقیٖقہٕ ووٚتھ أمِس نکھٕ۔ یہِ کر؟ خانٛدرُک دۄہ۔ خانٛدرُک دۄہ۔ کیٛازِ عقیٖقہٕ چھُ ضروٗری، یہِ چھُ روزان بنٛد۔ نبی صٲبن فرمو صلی اللہ علیہ وسلم، یہِ چھُ قرض روزان أمِس بچہٕ سُنٛد۔ وۄنۍ بوٗزِو، کۭژاہ گُنجٲیِش ییٚلہِ نہٕ آسہِ، تیٚلہِ کر کَرِ یہِ عقیٖقہٕ؟ خانٛدرُک دۄہ۔ خانٛدرُک دۄہ۔ پانس آسٮ۪س خانٛدر یا نیٚچوِس آسٮ۪س خانٛدر، دَپہِ، مےٚ ٲس نہٕ گُنجٲیِش، خانٛدرُک دۄہ ہیٚکہِ یہِ أمِس عقیٖقہٕ کٔرِتھ۔ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ وۄنۍ مہرِنۍ چھِ یِوان، تَمہِ ساتہٕ ہیٚکہِ أمِس یہِ خبر مٲلِس آسہِ ہسا گُنجٲیِش عقیٖقہٕ کرنٕچ، آسہِ ہسا عقیٖقٕچ نیت کرِ یہِ اورٕ یی مہرِنۍ، أمۍ سٕنٛدِ نیتہٕ کرِ یہِ اَمہِ ساتہٕ۔ وٲرِو وٲلۍ کرن أمِس أمۍ سٕنٛدِ نیت، اورٕ آیہِ مہرِنۍ، خبر مٲلِس آسہِ ہسا گُنجٲیِش، آسہِ ہسا روٗدمُت یاد عقیٖقہٕ کرُن، وۄنۍ کرو أمۍ سٕنٛدِ نیتہٕ أسۍ عقیٖقہٕ۔ اگر پوٗرٕ گژھِ، کَرِ بیٚیہِ جایہِ عقیٖقہٕ، یعنی اورٕ یورٕ کَرِ باغس واغس منٛز۔ اگر پوٗرٕ گژھٮ۪س ایویر، پوٗرٕ واتٮ۪س شیٚچھ کہِ نہ سا أمِس مہرنہِ چھُنہٕ عقیٖقہٕ آمُت کرنہٕ کینٛہہ، گُنجٲیِش ٲس نہٕ مٲلِس، تیٚلہِ اگر یہِ أمِس نۄش آیہِ، یہِ کَرِ پوٗرٕ پوٗرٕ یقیٖن، نیت کہِ وۄنۍ کَرٕ بہٕ مٲلۍ سٕنٛدِ بدلہٕ بہٕ ییٚتہِ أمِس، وۄنۍ چھُ میون یہِ نفر، وۄنۍ چھےٚ میٲنۍ یہِ نۄش، یا مےٚ چھِ یہِ خانہٕ بہٕ کَرٕ أمۍ سٕنٛدِ طرفہٕ وۄنۍ أمۍ سٕنٛدِ خٲطرٕ عقیٖقہٕ۔ تیٚلہِ اَنٮ۪س برونٛٹھ کُن برابر۔ اَمہِ پَتہٕ اگر اَتھٕ تھاوٮ۪س پٮ۪ٹھ، پَرواے چھُنہٕ کینٛہہ، مگر نزدیٖک اَنٮ۪س یہِ جانوَر، اَمہِ پَتہٕ کَرٮ۪س عقیٖقٕچ نیت، عقیٖقہٕ ووٚتھ نَکھٕ۔ دَپان چھِ مہرِنٮ۪ن ہسا چھُ کَران یِم کَٹھ، یہِ کَتہِ آو؟ چھُ مہمان نوٲزی، اگر عقیٖقہ یہِ اکھ طرف ترٲوِتھ، دَپان قرآن سے ثابت کرو، دَپس نمازوں کی تعداد قرآن سے ثابت کرو، کٔژ رکعت چھِ پرٕنۍ، قرآن سے ثابت کرو، کِہیٖنۍ نہٕ۔ یہِ گژھِ تہِ گژھِ ثٲبت از دربارِ حضرت محمد رسول اللہ۔ چھا ٹھیٖک؟ اَمہِ پتہٕ ووت اورٕ آیہِ مہرِنۍ، أمِس اوٚن کَٹھ برونٛٹھ کُن۔ اگر پتھٕے پہن تھوو کَٹھ، کہِ زون کہِ یہِ چھِ أمِس مہمان نوٲزی۔ اگر عقیٖقٕچ نیت چھِ، تیٚلہِ چھُ أمِس سۭتۍ روزُن، أمِس سۭتۍ تھاوُن۔ ژےٚ أمِس نیت تھاوٕنۍ کہِ ژےٚ چھُے نہٕ مٲلۍ کوٚرمُت عقیٖقہٕ کینٛہہ، بہٕ چھُسے نا مول۔ یا خانٛدار وَنٮ۪س، بہٕ کَرے چٲنِس مٲلۍ سٕنٛدِ طرفہٕ، وٕنکٮ۪س چھُ گۄڈٕنیُک دۄہ یِنُچ۔ اگر وۄنۍ عقیٖقہٕ تھاوو یوکُن، تیٚلہِ گٔے مہمان نوٲزی۔ مہرِنۍ آیہِ، بحیثیتِ مہمان نوٲزی کَرِ أمِس کَٹھ قۄربان۔ یِتھ کٔنۍ حضرت جابر بن عبداللہن کوٚر استقبال حضرت رسول خدایس، اکھ کَٹھ کوٚرُن قۄربان۔ کیٛاہ کوٚرُن؟ اکھ کَٹھ۔ چھُ سورُے حدیث مبارک یہِ أسۍ کران چھِ۔ از دربارِ حضرت محمد رسول اللہ۔ مگر تیٚلہِ چھُ یہِ، تیٚلہِ چھُ بولُن، تیٚلہِ چھُ بوزُن، تیٚلہِ چھُ وٕچھُن، تیٚلہِ چھُ عمل کرٕنۍ، ییٚلہِ پرو۔ ییٚلہِ خوٗن پسیٖنہ کڑِ نفر، أتی باوِ لُکن یہِ عقیٖقہٕ کیٛاہ چھُ، مہرنہِ کِتھ کٔنۍ چھِ کٹھ انان، یہِ کیٛازِ چھِ انان، قۄربان کر، عقیٖقہٕ کر ہٮ۪کو کٔرِتھ أسۍ، خانٛدرٕ وِزِ کِتھ کٔنۍ کرو عقیٖقہٕ مہرازس، ییٚلہِ نہٕ مٲلۍ آسٮ۪س کوٚرمُت، ییٚلہِ نہٕ مٲلۍ ماجہِ آسٮ۪س کوٚرمُت، مہرنہِ کِتھ کٔنۍ کرو عقیٖقہٕ۔ یہِ ترِ فِکرِ ییٚمہِ ساتہٕ أسۍ پرو قال رسول اللہ۔ اللہ تعالیٰ کٔرِن رحمت عطا، آمین۔ دین دنیا بسلام۔ آمین۔ پٔرِو أمۍ سٕے نبیَس درود۔ صلی اللہ علی محمد۔